مجلس سوز پنٕنۍ رحمت۔ یہِ مجلس کرو مجلس نورانی۔ یہِ مجلس کرو مجلس رحمانی۔ سون دینی و دنیاوی حاجات تھاو روا۔ سانٮ۪ن دینی و دنیاوی مشکلاتن کر احسان۔ شفیع الصلحاء و شہداء، سٲنۍ اموات اسلاف کرو دٲخل جنت۔ آمین۔ حاضرین ہٕنٛدۍ اموات اسلاف کرو دٲخل جنت۔ آمین۔ حاضر مرحومین کرو دٲخل جنت۔ آمین۔ شفیع صاحب مقبول صاحب نظرانہ نظرانہ قبول۔ آمین۔ یور مرثی بوزنہِ آمٕتۍ سارنٕے ہٕنٛدۍ نیک حاجات روا۔ آمین۔ سارنٕے ہٕنٛدِ خانہٕ کر دین و دنیا آباد۔ آمین۔ یا اللہ، بیمارن بخش شفا۔ آمین۔ مد نظر بیمارن بخش شفا۔ آمین۔ ہسپتالن منٛز چھِ بیمار، اشراف عزیز ہسپتالس منٛز بیمار۔ واسطہٕ چھِ امام موسیٰ کاظم علیہ الصلوۃ والسلام، تسٕنٛدِس دٲدِس سانٮ۪ن بیمارن سان کرو شفایہِ کلیہ عطا۔ آمین۔ شفایہِ عاجلہ کرُکھ عطا۔ آمین۔ سٲنۍ علماء دین تھاوُکھ با صحیح سلامت۔ آمین۔ پیغمبر محمد پر طول عمر عطا۔ آمین۔ صحت و سلامتی عطا۔ آمین۔ خدایا سون دعا کر مستجاب۔ آمین۔ سون امام قرن ثانی عہد ظہور۔ آمین۔ تسٕنٛدِ برکتن یِمن بزرگن جوانن ہُنٛد سایہِ تھاو موجود۔ آمین۔ واجب المحصل۔ اللهم صل على محمد وآل محمد۔ فرماوان، یا خالق اللهم صل على محمد وآل محمد۔ ناو چانے لسان لسان واتان، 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 واتان۔ لسان واتان۔ موسیٰ کاظم علیہ الصلوۃ والسلام سُنٛد یِمن حاضرینن ہٕنٛدۍ حاجات روا۔ آمین۔ بیمارن بخش شفا۔ آمین۔ رہبر معظم سٕنٛدِ صحت سلامتی باپتھ شامُک ظلم ظٲلم گژھِ دفع، مزارِ بقیعُک ظلم ظٲلم گژھِ دفع، ایرانُک اسلامُک ظلم ظٲلم دفع۔ امام موسیٰ کاظمس کٔرِو حدِ بُلند اکھ صلوات۔ خدایا، ژےٚ کریاتھ وٲحدا، سٲری ؤنِو۔ خدایا، ژےٚ کریاتھ وٲحدا، ژےٚ۔ ژےٚ کریاتھ وٲحدا، ژےٚ۔ بیٚیہِ وَنہٕ جناب زہرا سلام علیہا کٔرِو دیٖن دُنیا آباد۔ خدایا، ژےٚ کریاتھ وٲحدا، ژےٚ۔ زبٲنۍ جُدا جُدا قٲیلو، زبٲنۍ جُدا۔ سٲری چھِو نہٕ وُنہِ وَنان۔ مےٚ چھِ نظر وُنہِ کینٛژن پٮ۪ٹھ، یِمو نہٕ وُنہِ ووٚن کینٛہہ، اَکہِ لَٹہِ وَنہٕ بہٕ بیٚیہِ۔ لہذا حضرت زہرا سلام علیہا کٔرِو دیٖن دُنیا آباد۔ آمین۔ امام حسین لولہٕ ؤنِو سٲری، خدایا ژےٚ کریاتھ وٲحدا، ژےٚ۔ زبٲنۍ جُدا جُدا قٲیلو، زبٲنۍ جُدا۔ یا اللہ، سٲنۍ رطب اللسان، عذب البیان، سن أتھۍ چانہِ اللهم صل على محمد وآل محمد۔ یا اللہ، یلہٕ ترٲیِتھ بیان۔ ژےٚ کوٚرُتھ بیان شرفِ آدم بیان۔ اللهم صل على محمد۔ بیٚیہِ چھُ وَنُن بیان، اما لَلہٕ وِتھ چھُنہ دَب دیُن بیان۔ عذب البیان۔ یِتھَے پٲٹھۍ چھِ بیٚیہِ رَژھِ ہنا ہیٚر دِنہِ گُفتار و گُفتار۔ بخشتس تاجِ کرامت گفتار و کرامت۔ کٔڑِتھ۔ ختمِ سخن قرآنس اندر۔ ییٚمہِ سۭتۍ ژےٚ کوٚرُتھ بے خدایا، ختمِ سخن اندرو قرآنس اندر۔ ییٚمہِ سۭتۍ ژےٚ کوٚرُتھ بے بوٗزِتھ دوٚپ پاورو، بوٗزِتھ دوٚپ زبٲنۍ آوار۔ جایہِ سخن خٲلۍ، اَتہِ چھُنہٕ جایہِ سخن۔ ژےٚ دوٚپُتھ لا یأتون بمثلہ، قۄدرتٕے زبٲنۍ قۄدرت۔ آفرینا پانے سخن آفرین۔ جناب زہرا سلام اللہ علیہا۔ آمین۔ سون سمُن پرُن۔ آمین۔ حضرت زہرا سلام اللہ علیہا۔ صاحب نظرس کٔرِو نظر قبول۔ سون یور یُن تھٲیِو قبول۔ مختصر کینٛہہ کلمات۔ پروردگار عالمینن کوٚر أکِس انسانس نعمت العظمیٰ، لطف العظمیٰ، اتھ زبٲنۍ سۭتۍ کٔرنس کتھ کرنُک سلیقہٕ عطا۔ فرماوان علماء، خدا رٔچھِن، اگر کٲنٛسہِ زبان چھِ آسان مگر کتھ چھُنہٕ ہٮ۪کان کٔرِتھ، کاش کہِ سُہ انسان ہیٚکہِ ہے اسہِ ؤنِتھ کہِ میٲنۍ زندگی کیٛاہ چھِ۔ امہِ زبان چھےٚ تہٕ مگر کلام چھُم نہٕ۔ اوے فرموو خداین، وما انفسنا من امانة اللہ۔ پرٛٮ۪تھ شہا یُس ژٕ کھالان تہٕ والان چھُ، یہِ ہسا چھُ پروردگار عالمین سُنٛد امانت۔ امام موسیٰ کاظم علیہ الصلوۃ والسلام فرماوان، محی الدین فخصال الاولیٰ، سانٮ۪ن محبن ہٕنٛز ساروی کھۄتہٕ بہتریٖن خصلت کیٛاہ چھُ؟ امانتہ من الامانہ۔ تِم چھِ امانتس کران رٲچھ۔ ولا اذا خیانہ۔ تِم چھِنہٕ سٲنۍ دوست کینٛہہ، یِم امانتس کیٛاہ کرن؟ خیانت۔ امام موسیٰ کاظم علیہ الصلوۃ والسلام سندی علیہ اللعنہ سٕنٛدِس اتھ قیدس منٛز یہِ 14 ؤرین اوس، یُس دربان اوس، دپان أسۍ ٲسۍ امامس ایذا دِوان، أسۍ ٲسۍ امامس رنگہٕ رنگہٕ اذیت واتناوان، مگر ییٚلہِ امام اسہِ سۭتۍ کلام اوس کران، سُہ اوس تمہِ اندازُک کلام آسان۔ تۄہہِ چھا پَے امامس کیازِ ٲسۍ زیادٕ قٲد تھاوان، کیازِ بدلٲیِکھ امامس؟ پٔرِو اکھ صلوات۔ امام موسیٰ کاظم علیہ الصلوۃ والسلامس کیازِ آیہِ زیادٕ قٲد خانہٕ بدلاونہٕ؟ وجہ اوس یہِ، امام سُنٛد کردار، امام سُنٛد گفتار اوس یُتھ، یُس زندانُک، امہِ قٲد خانُک رٲچھدر اوس وسان، یہِ اوس کینٛہہ ساتھٕے امامس سۭتۍ کڑان، یہِ اوس امام سُنٛد غلام بنان۔ سارے چھا حض فکر مےٚ کُن؟ مولا سٕنٛدِس ناوس پٮ۪ٹھ پٔرِو بُلند اکھ صلوات۔ یکدم اوس أمِس امام سُنٛد گفتار، امام سُنٛد کردار اکھ اٹریکشن پٲدٕ کران۔ کینٛہہ ساتھٕے اوس گژھان، یہِ اوس امامس کران عرض، مولا، بہٕ چھُس چون۔ بدکارس ییٚلہِ یہِ خبر ٲس واتان، سُہ دَپان، کٔڑِو امام اَمہِ۔ مےٚ ووٚن کتھ منٛز۔ تتہِ اوس یی گژھان۔ اوے چھِ علماء فرماوان، 23 یا 53 قٲد خان بدلٲیِکھ امام موسیٰ کاظم علیہ الصلوۃ والسلام۔ پرٛٮ۪تھ قٲد خانٕچ حالت ٲس یی، یُس امامس وٕچھان اوس، سُہ اوس تسٕنٛدِس کردارس پٮ۪ٹھ فدا گژھان، سُہ اوس اقرار کران، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل على محمد وآل محمد۔ جزاک اللہ، حضرت زہرا سلام علیہا، دنیا آباد۔ آمین۔ مےٚ پوٚرُم، مگر پوٚرُم۔ ییٚلہِ امیر المومنین سُنٛد ناو گژھِ ہیوٚن، رٮ۪وایتن منٛز چھُ یہِ گژھِ ہیوٚن کَمہِ سۭتۍ؟ جذبہٕ سان۔ یہِ گژھِ نہٕ رسہٕ رسہٕ ہیوٚن کِہیٖنۍ۔ کیٛازِ مومن سٕنٛز پہچان چھِ ذِکرِ جناب امیر المومنین۔ خۄداے واسطہٕ چھِ أمۍ سٕے امام سُنٛد، یُس غریٖبِ بغداد سفر، مگر چھُ بابُل۔ خۄداے یُس یورٕ حاجت ہٮ۪تھ آو، زن مرد صغیٖر کبیٖر، حقیٖرس سان، بیمار دارن سان، بیمار چھُ اَسہِ، تس سان سارنٕے کرو نیک حاجات روا۔ آمین۔ بس ووٚنمو آزو، لہذا اتھ زبٲنہِ گژھِ کرٕنۍ، اتھ زبٲنہِ ہٕنٛز رٲچھ چھِ یی کہِ زبان گژھِ نہٕ مومنہٕ سٕنٛدِس حقس منٛز بدگویی کرٕنۍ، غیبت نہٕ۔ أمِس زبٲنہِ سۭتۍ گژھِ نہٕ اذیت واتُن، فاحش کلام۔ کیازِ؟ وما انفسنا من امانت اللہ۔ یہِ چھُے خۄداے سُنٛد امانت۔ ییٚلہِ سُہ پگاہ وَنہِ مےٚ دِ امانت، خۄدا نخواستہٕ اتھ گژھِ نہٕ آسٕنۍ خیانت گٔمٕژ۔ ژٕ گوٚژھکھ عرض کرُن، خۄداے، یہِ چھُ چونُے امانت، مےٚ چھے اتھ کٔرمٕژ۔ سُہ کیٛاہ چھُ؟ ژٕ بچاو پنُن کردار تِتھے پٲٹھۍ، یِتھ پٲٹھۍ اہلِ بیت علیہ الصلوۃ والسلام یژھان چھِ۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ جناب زہرا السلام علیکم۔ آواز بلند کٔرِو بیٛاکھ صلوات۔ اللهم صل على محمد وآل محمد۔ محبوب کلام علی، کلام اللہ۔ تلہ سٲری ؤنِو مولا سٕنٛدِ شوقہٕ معنی قرآن۔ کلام علی، کلام اللہ۔ قرآن۔ اللهم صل على محمد۔ یُس وۄنۍ مولٲیی بٔنِتھ احترام۔ سوال شان احترام۔ واجب۔ سُہ والا شان احترام۔ واجب مشکل کشا۔ والا شان، واجب الاحترام۔ أسۍ کروس عرض، مولا، امام موسیٰ کاظم چھُ چونُے زُر۔ أمِس کیٛاہ احترام کوٚرُکھ؟ مٔرِتھ تھوٚوُکھ ترٛٮ۪ن دۄہن بغداد کِس قلعس۔ سُے والا شان واجب۔ بہٕ وَنہٕ یہِ مِصرٕ بیٚیہِ۔ اما تُہۍ تھٲیزیو مدِ نظر۔ کسُنٛد احترام؟ تس غریٖبِ بغداد سُنٛد۔ آ دوستدارو، سُہ والا شان واجب۔ سُہ والا شان واجب۔ ؤنِو، ؤنِو، ؤنِو۔ اَز حض چھِ حضرت زہرا اَتھ کٔدلس پٮ۪ٹھ۔ سُہ والا شان واجب۔ دپان ییٚلہِ امام اَتھ بغداد کِس کٔدلس پٮ۪ٹھ ووت، تۄہہِ چھو ترٛیٚیِم سی امام سۭتۍ میٲنِس پرنس کُن وٕچھِو، شخصا آو۔ دوٚپس، یہِ کُس؟ دوٚپس، یہِ ہسا چھُ موسیٰ کاظم۔ دوٚپُن، مےٚ ہسا بوٗز، یہِ چھُ باب الحوائج۔ امام چھُ غریٖب، بغداد کِس کٔدلس پٮ۪ٹھ۔ اما دوٚپُن، بہٕ چھُس آمُت مُہِمہِ ہٮ۪تھ۔ بہٕ وَنہٕ امامس، کَتہِ چھُ باب الحوائج؟ اللہ اکبر، پانہٕ اوس غریٖبٕے، اوس نا؟ مگر ییٚلہِ أمۍ دوستدارن اَتھٕ تُلۍ، موٚنگُن دُعا، امامن کوٚرُس حاجت۔ بس بیوٗٹھ أتھۍ بغداد کِس کٔدلس پٮ۪ٹھ۔ دوٚپُن، خۄدایا، یُتھ باب الحوائج، مگر پانہٕ غریٖب۔ اللہ کٔرِو لیلہٕ أمسٕے غریٖبس۔ زن چھُو بغداد کِس کٔدلس پٮ۪ٹھ لیلہٕ کران۔ سُے والا شان واجب۔ اما کس اسیرٕ سٕنٛز اسیری فراق۔ سیٖنہٕ وٲتۍ ہا ؤنۍزیو میانہِ آو کجر زیٚیہِ۔ چھکا بیمارا، بیمار دارا۔ تس کورِ مٲلۍ سٕنٛز غریٖبی پھِران، آو کجر زیٚیہِ۔ غریٖب سٕنٛز کیٛاہ چھُ یقیٖن، کانٛہہ جوانا روزٮ۪م نہٕ بِہِتھ، کانٛہہ کورِ مولا روزٮ۪م نہٕ بِہِتھ۔ یاد آم غریٖب بغداد، سٔتِم اِمام، ہاے ہاے سٲری۔ غریٖب بغداد، ہاے ہاے سٲری۔ یاد آم غریٖب بغداد، ہاے ہاے سٲری۔ غریٖب بغداد، ہاے ہاے سٲری۔ یاد آم غریٖب بغداد، ہاے ہاے سٲری۔ أمِس ٲس نا کوٗر، خۄدایا، اَسہِ کٔر سارنٕے تَسٕنٛز زیارت نصیٖب۔ أمِس نا ناو چھُ معصومہ۔ یہِ ٲس اِمامِ موسیٰ سٕنٛز۔ یہِ ٲس وَتہِ پٮ۪ٹھ پرٛاران۔ مےٚ یاد آو غریٖب بغداد، ہاے ہاے۔ سُہ اوس ودان وقتِ احتضار، ودان اوس، خۄدایا، بہٕ کُس واتنایہِ میانٮ۪ن کورٮ۪ن پیغام؟ ہے، بہٕ چھُس غریٖب، بہٕ چھُس مُسافِر۔ خۄدایا، ترٛاو صحیح، تُلِو اَتھٕ۔ تہٕ کھۄر پھیران، خاک بر سرو پھیرِتھ۔ جناب زہرا صٲب، کِتھ پٲٹھۍ آسہِ ہے اِستاد روٗزِتھ لیلہٕ کران؟ یہِ کٕہٕنۍ زہرن ژوٚٹ نَے جگرو، یہِ کٕہٕنۍ زہرن۔ اوسُس شام کھۄر پھیران کٔرِتھ۔ مےٚ وَن یہِ جِگرَس کٔنۍ زہرَن کٔری پَرٕ کالہٕ۔ کیٛازِ اِمام موسیٰ کاظمَس اوسُکھ سُہ زہر دیُتمُت، اَمہِ سۭتۍ ٲسۍ جِگرَس گٔمٕتۍ پَرٕ کالہٕ۔ اوسُس شاند کھۄر پھیران کٔرِتھ۔ یُس بیمارِ کربلا سۭتۍ درٛاو تُلہِ نَرِ، یہِ تُہنٛدِ زہرٕ۔ یہِ کٕہٕنۍ زہر۔ موج لٔجیو، یہِ کٕہٕنۍ زہرٕ۔ اتھ بغداد کِس کٔدلس پٮ۪ٹھ وٲژ، پننِس غریٖبس بیٚیِس شاندس پٮ۪ٹھ۔ اتہِ کیٛاہ وُچھُن؟ اتہِ وُچھُن امام موسیٰ کاظم علیہ الصلوۃ والسلامس دہانہِ مُبارکہٕ منٛز زبانہِ نٮ۪بر۔ دوٚپنس، کوٗتاہ ہے، مےٚ چھُنہٕ وُنہِ امام حسینُن دۄکھ وَسان۔ میون غریٖب کیٛاہ اوس پھیٖرِتھ وٕچھان؟ ووٚننس، موج لٔجیو۔ یانہِ مُسافِرو، اورٕ کٲنٛسہِ وَٹٕے نا ہو۔ أکِس أکِس جوانس کرالو، أکِس أکِس کورِ۔ دوٚپ، مرنہٕ وِزِ کٔرِتھ۔ کیٛاہ ووترس؟ ووترس پوترو امام حسینٕنۍ پٲٹھۍ پلوتن بدنس لٔگِتھ۔ لیٖر ہسا روٚٹُتھ پننِس جدس امام حسین۔ سُہ تہِ اوسُے وتہِ پٮ۪ٹھ ڈولان، ژٕ تہِ چھَکھ وتہِ پٮ۪ٹھ ڈولان۔ اما پوترا، امام حسینہِ ویرِ ہا درٛاو علی مرتضیٰ تہِ، رسولِ خدا تہِ، حسن مجتبیٰ تہِ۔ اما پوترا، بہٕ چھَس وٕچھان، آز تہِ چھُ علی مرتضیٰ لیلہٕ کران۔ آز تہِ حظ جناب رسولِ خدا لیلہٕ کران۔ اما تَمہِ ساتہٕ کِتھ پٲٹھۍ اوس لیلہٕ کران؟ ییٚلہِ کربلا ووت، وٕنکٮ۪س تہِ آسہِ تِتھَے پٲٹھۍ لیلہٕ کران۔ تَتھ منٛز چھُ سوٗر امام حسین ناوٕ۔ اکھ کورِ مولا روزِ استاد علی مرتضیٰ کِتھ پٲٹھۍ اوس لیلہٕ کران؟ مردو، کربلٕچ خاک ملہِ کربلا۔ یِتھ پٲٹھۍ امام موسیٰ کاظم تہِ ودان، دپان، خۄدایا، یِم مُصیٖبت مےٚ وٕچھ، یِم چھِ توتہِ کم۔ کٔمِس نِش ییٖتیٛاہ مُصیٖبت وٕچھ جناب زینب؟ خۄدا کٔرِنو مےٚ سان کربلٕچ زیارت نصیٖب۔ کس ووٚنمو حض، یہِ گوٚو بٲنۍ وان، کس ووٚن؟ امام موسیٰ کاظم صٲب۔ وۄنۍ ییٚلہِ جناب زینب بٲنۍ وانس منٛز لٔج، رنٛگ رنٛگ ٲس باین ونان، رنٛگ رنٛگ ٲس دَنٛد۔ ییٚلہِ تھٔج جناب زینب، وۄنۍ دیُتُن آلو۔ ودان۔ بہٕ ہسا شامن ڈوٚکھنٲوسَے بایو۔ یہِ کیٛاہ تقدیٖرس لیٖکھِتھ اوسُم بیٚنہِ؟ ؤنِو اَصلَس جناب زینبس ودان۔ بٲے دۄد، بٲے دۄد، وٲنِج چھُ۔ جوانو، رس رس۔ سانہِ جناب زینب۔ یۄس حضرت عباسس ہیوٗ بوے آسہِ روٗدمُت۔ ودان۔ بٲے دۄد، وٲنِج چھُ تہِ جناب زینب۔ یا بہٕ اوسُس کُس تہِ جوان تُہۍ نَرِ۔ حضرت زینبس سۭتۍ ؤنِو شام۔ یس گاو أکِسٕے دۄہس منٛز مَنٛدنہِ۔ أکِسٕے دۄہس منٛز مَنٛدنہِ۔ اَتہِ اوس وَنان جناب زینب، آسمان ترٛاوُن ییٚلہِ کربلا اوس، ییٚلہِ امام حسین قبرِ پٮ۪ٹھ اوس، دوٚپنَس بایو، آز ہسا دٲدۍ وَنَے بایو، ترٛاوان جناب۔ سیٖنہٕ وٲلِتھ ؤنِو میٛانہِ وَلو بایہِ۔ بیٚیہِ ووٚنُن کربلاہُک سوٗر، اے چھا کانٛہہ کورِ وَنان، یُس دَپان بہٕ گژھٕ شام، ییٚتی کَرِ جناب زینبٕنۍ زیارت، ٲسَے لٔجمٕژ شام۔ ژےٚ پتہٕ بوے مدنو، ٲسَے لٔجمٕژ۔ ژےٚ پتہٕ بوے مدنو۔ یہِ کم پَرُن تھاو قبوٗل۔ یِم سٲنۍ آہُن اللہ تھاو بر تربت سید الشہداء، اشرطہ بلا ہربلا تھاو محفوظ۔ جانورن صغیر کبیرن ہٕنٛز زیارت کر قبوٗل۔ یا اللہ، بیمارن بخش شفا، مد نظر بیمارن شفا۔ ہسپتالن منٛز چھِ بیمار، اکھ جوان چھُ بیمار، واسطہٕ چھُ امام موسیٰ کاظم علیہ الصلوۃ والسلام سُنٛد، تسٕنٛدۍ بیمارس سان، سانٮ۪ن بیمارن سان، سارنٕے کرُکھ شفایہِ عاجلہ عطا۔ سارنٕے کرُکھ پننہِ دواخانُک دوا عطا۔ اسہِ کر زیارت چہاردہ معصومین پاک نصیب۔ زیارت جناب زینب سلام اللہ علیہا کر نصیب۔ ظلم تہٕ ظٲلم دفع۔ پاک پروردگار، امریکہ اسرائیلٕچ پالیسی کر نیست نابود۔ یِم تِہنٛدۍ حامی تِم تہِ کرُکھ نیست نابود۔ اسلامس، ایرانس کر نصرت تہٕ فتح عطا۔ رہبر معظمس کر نصرت تہٕ فتح عطا۔ عزت تاجرو کرُس عطا۔ سون امام کرُن سانہِ عہد ظہور۔ دیدار سۭتۍ سانہِ گۄناہگار چشمہٕ پُر نور۔ رحم اللہ من قرأ الفاتحہ۔